وجہ چھُ یہِ زِ سانہِ کٔشیٖرِ بوٚر وِزِ وِزِ صوٗفی شٲعری تہٕ ریشتس لول۔ ییٚتہِ چھُ بڑیو بڑیو گۄنماتو تہٕ شٲعرو پیدٲیش ہُنٛد احسان لوٚبمُت، یِمن منٛز شیخ نوٗر الدیٖن نورانی رحمتہ اللہ علیہ، لل دٮ۪د، بہلہِ پایِکۍ صوٗفی شٲعر تہٕ خۄدا دوست ماننہٕ چھِ یِوان۔ اَمہِ علاوٕ چھِ واریاہ صوٗفی شٲعر، یِمن منٛز شمس فقیٖر، وہاب کھار، احمد بٹوٲرۍ، صمد میٖر از تہِ لوٗکن از بر چھِ۔ یوٚدوَے صوٗفی شٲعری یتھ زمانس منٛز زیادٕ چھنہٕ سپدان، اما پوٚز وٕنکٮ۪ن تہِ چھِ جایہِ جایہِ امہِ قٕسمٕکۍ شٲعر تہٕ گۄنمات نظرِ گژھان۔ از چھِ اسہِ برونٛہہ کنہِ کٔشیٖرِ ہٕنٛدۍ ناماور صوٗفی شٲعر، یِمو زن 14 وُہرِ پانہٕ پٮ۪ٹھے پنُن گرٕ بار ترٲوِتھ عشقِ الہیت سۭتۍ پنُن پان جوٗرمُت چھُ۔ سکوٗلہٕ منٛزے پیٚیہِ یِمن تمہِ وقتہٕ أکِس خۄدا دوست جناب شابان صٲبِ سولورہ سٕنٛز نظر، ییٚمہِ وقتہٕ یِم تِہُنٛدُے اکھ شعر پننِس ماسٹر جیَس برونٛہہ کنہِ باوان ٲسۍ۔ تہٕ امہِ پتے کٔر یِمو شابان صٲبنی رہبری حٲصِل۔ اما پوٚز کینٛہہ کال پتے سپٕدۍ شابان صٲبِ سولورہ ییٚمہِ دُنیاہِ فٲنی منٛزٕ رۄخصت، تہٕ یِم روٗدۍ تمہِ پتہٕ کینٛژس کالس نَیہِ سرٕ پنُن رہبر ژھاران۔ تہٕ ٲخٕر کار سپُد یِمن مُلاقات عمہٕ صٲبِ کاوس سۭتۍ، تہٕ یِمن نِش کٔر أمۍ ٲخرس پٮ۪ٹھ رہبری حٲصِل تہٕ لٲگِکھ شعر ونٕنۍ۔ از چھِ یِمے اسہِ برونٛہہ کنہِ صوٗفی شٲعر جناب لال آرگٲمی صٲب۔ حضرت لال آرگٲمی صٲب۔ حضرت۔ تُہۍ چھِو صوٗفی شٲعر حض؟ اہن حض۔ تُہۍ فرمٲیتو گۄڈٕ اسہِ زِ صوٗفی شٲعری تہٕ جدیٖد شٲعری کیٛاہ فرق چھِ؟ صوٗفی شٲعری، جدیٖد شٲعری منٛز چھِ ییٖژ فرقا۔ یہِ شٲعری چھِ اَکہِ قٕسمُک اکھ واز خٲنی اکھ۔ حضرت۔ یہِ چھُ لوٗکن تام پٮ۪وان واتناوُن۔ بِلکُل۔ یُس جدیٖد شٲعری چھِ، یِم چھِ باوان لوٗکن منٛز دُنیاہُک لہو لعب، دُنیاہُک لساو بساو، صحت کِتھ پٲٹھۍ روزِ، سٲنۍ زندگی خۄشحال کِتھ پٲٹھۍ روزِ، أسۍ کِتھ پٲٹھۍ لسو بسو یتھ دُنیاہس منٛز، ترقی ہٕنٛزِ وتہِ پٮ۪ٹھ کِتھ پٲٹھۍ پکو۔ حضرت۔ چھِ اَمِچ باوتھ یِم کران عوامس منٛز۔ پتہٕ گٔے صوٗفی شٲعر۔ صوٗفی شٲعر چھِ پننہِ وِزِ پنٕنۍ روحانیتٕچ شٲعریہ ویژھناوان، یتھ منٛز کہِ تِمن ییٚمہِ ساتہٕ کُنہِ مُقامس پٮ۪ٹھ نظر پیٚیہِ، کُنہِ منزلس پٮ۪ٹھ چھِ واتان، امہِ ساتہٕ چھِ امہِ مُقامٕچ یِم خبرا ونان، یِم چھِ لوٗکن دعوت دِوان۔ یہِ کیٛاہ حض چھُ پوٚزُے، یہِ دُنیاہُک لہو لعب، یہِ حض چھُ صحیح، یہِ نہ حض چھُنہٕ غلط کینٛہہ، اتھ پٮ۪ٹھ تہِ پٔکِو، مگر یوکُن تہِ کٔرۍتو گُزر۔ بِلکُل۔ یتھ دُنیاہس کُن تہِ پٔکِو، دوٚیمِس دُنیاہس کُن، اتہِ تہِ کٔرۍتو گُزر، اتہِ تہِ وٕچھِو اتہِ اتھ منٛز کیٛاہ فٲیدٕ چھُ۔ اچھا لال صٲب، بیٛاکھ سوال اکھ چھُ، تُہۍ ؤنۍتو اَسہِ زِ تۄہہِ کۭتیٛاہ شعر چھِ وُنِس تام حض ؤنۍمٕتۍ یا لیکھمٕتۍ، تہٕ پننٮ۪ن شعرن منٛز کمہِ کتھِ ہٕنٛز چھو تۄہہِ زیادٕ پہم باوتھ کٔرمٕژ؟ یاسین صٲب، شٲعری حض چھِ واریاہ قٕسمہٕ۔ یُس یہِ صوٗفیانہٕ شٲعری چھِ، اتھ منٛز چھِ ژور طریٖقہٕ۔ ژور طریٖقہٕ۔ ژور طریٖقہٕ۔ اتھ منٛز چھُ عشق، اتھ منٛز چھُ وصل، اتھ منٛز چھُ فراق، اتھ منٛز چھُ عرفان۔ حضرت۔ مےٚ چھِ تقریٖباً ؤنۍمٕتۍ 5000 پٮ۪ٹھ 6000 تام غزل۔ اچھا۔ مےٚ چھِ ہر رنٛگٕچ باوتھ اتھ منٛز کٔرمٕژ۔ ژوٚشوٕنی طریٖقن ہٕنٛز۔ ژۄشوٕنی طریٖقن۔ ژۄشوٕنی طریٖقن۔ گوٚو، گویا کہِ تۄہہِ چھِ اتھ منٛز چھُنہٕ یِوان یہِ اَکُے رنٛگ حض کینٛہہ۔ نہ، اَکُے رنٛگ چھُنہٕ اتھ منٛز یِوان۔ مطلب، اَکی کتھِ ہٕنٛز باوتھا چھَنہٕ یِوان۔ نہ، اَکی کتھِ ہٕنٛز باوتھا چھَنہٕ اتھ یِوان کرنہٕ کینٛہہ۔ یتھ ییٚمہِ ساتہٕ یہِ مُقاما واتہِ، تَمہِ ساتٕچ خبرا ونان۔ لال صٲب، تۄہہِ چھِ پننٮ۪ن شعرن منٛز حض، تُہنٛدٮ۪ن شعرن منٛز چھِ نظرِ گژھان شاسترٕکۍ کینٛہہ لفظ تہِ چھِ آسان تتھ منٛز۔ اہن حض، آسان چھِ۔ اسہِ ؤنۍتو تُہۍ زِ ستو گن، تمو گن تہٕ رجو گن، یِم چھِ ترٛےٚ لفظ۔ اہن حض۔ یِمن لفظن ہُنٛد مُدعا و مقصد کیٛاہ چھُ تہٕ یِمو منٛز کُس ہیوٗ لفظ چھُ گژھِ جان؟ یاسین صٲب، یہِ حض ؤنِو تُہۍ تھٔز کتھا اکھ۔ یہِ چھِ روحانیتٕچ کتھا اکھ۔ تہٕ بوزناوو توتہِ کم زیادٕ کینٛہہ اتھ منٛز، پیٚٹھۍ پیٚٹھۍ بوزناوو، پرواے چھُنہٕ کینٛہہ۔ اتھ منٛز حض چھُ گۄڈٕنیتھٕے چھُ ستوگُن یِوان وننہٕ۔ ستوگُن چھُ گۄڈٕنیُک درجہٕ اتھ منٛز۔ ستوگُن۔ ستوگُن۔ یہِ ستوگُن چھُ انسان أکِس دِلہٕ پٮ۪ٹھٕ اکھ نوٗر پٲدٕ کران۔ کیٛاہ چھُ کران؟ دِلہٕ پٮ۪ٹھ چھُ اکھ نوٗر ستوگُن دِلس منٛز پٲدٕ۔ دِلس منٛز پٲدٕ سپدان، دِلہٕ پٮ۪ٹھ چھُ اکھ نوٗر پٲدٕ کران۔ حضرت۔ یہِ چھُ روحس دِوان امہِ نوٗرٕچ روشنی۔ بِلکُل۔ یہِ روح چھُ کٔشِش کران، پتہٕ یہِ چھُ علمس کُن دوران۔ حضرت۔ جان جان نیک نیک کامٮ۪ن کُن چھُ یہِ کوٗشِش کران، یہِ روح أمِس اِنسانس نِنَس۔ چھُ ستوگُنُک مطلب یہِ۔ تہٕ دِلہٕ پٮ۪ٹھ پٲدٕ سپدان تہٕ تَمہِ پتہٕ چھُ اِنسانَس جان جان کامٮ۪ن جان جان کامٮ۪ن ہُنٛد ہدایت دِوان۔ حضرت۔ اَمہِ پتہٕ گوٚو رجوگن۔ رجوگن۔ رجوگن تہِ چھُ گژھان عقلہِ پٮ۪ٹھ پٲدٕ، مگر یہِ چھُ دِلہٕ کِس اَتھ نوٗرَس پردٕ کران۔ حضرت۔ کیٛاہ چھُ کران؟ اَتھ دِلہٕ کِس نوٗرَس عقلہِ پٮ۪ٹھ پٲدٕ سپدان۔ مگر دِلہٕ کِس نوٗرَس کران پردٕ یہِ۔ پردٕ۔ حضرت۔ پردٕ کٔرِتھ چھُ أمِس اِنسانَس یہِ لاگان تہٕ خواہشاتن کُن، طمعیاتن کُن، دُنیا کِس اَتھ لوہ لنگرس کُن۔ حضرت۔ پھساوان چھُ یِمنٕے کارن منٛز کوٗشِش کرنٕچ، ترقی کرنٕچ، چھُ أتھۍ سۭتۍ مصروٗف اِنسانس کران۔ پتہٕ گوٚو تموگن۔ تموگن۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ آدمس منٛز۔ کُس؟ تموگن۔ یہِ تموگن۔ یہِ چھُ آدمس منٛز، یہِ چھُ گژھان جہالتہٕ پٮ۪ٹھ پٲدٕ۔ حضرت۔ مگر کران چھُ أتھۍ منٛز یہِ غفلت پٲدٕ۔ اتھ غفلتس منٛز چھُ اِنسانس نِندٕر پاوان، اتھ غفلتس منٛز چھُ نادان۔ جہالتہٕ پٮ۪ٹھ پٲدٕ گژھان۔ جہالتہٕ پٮ۪ٹھ گژھان پٲدٕ۔ حضرت۔ تہٕ پتہٕ چھُ غفلتس منٛز پاوان اِنسان۔ غفلتس منٛز چھُ اتہِ نادٲنی پٮ۪ٹھ گژھان۔ حضرت۔ غفلت چھُ بناوان چھُس بیوقوٗف، بناوان چھُس بیکل۔ ناکارٕ کامہِ چھُس حرص، کرناوان۔ حسد، حضرت۔ ژکھ، دِل لاگان چھُس بُرٕ بُرٕ کامٮ۪ن کُن۔ ہُتھ سۭتۍ چھُنہٕ احساسا دِوان گژھنہٕ کینٛہہ۔ گویا یِمن ترٛٮ۪ن لفظن ہُنٛد معنی چھُ یی۔ یِم ترٛےٚ لفظ گٔے۔ مقصد تہِ چھُ یی یِمن۔ مقصد تہِ چھُ یی۔ یِتھے پٲٹھۍ چھُ شاسترس منٛز ہیٚنٛدۍ مذہبن یہِ تصور کوٚرمُت۔ سٲنۍ پٲٹھۍ گوٚو مُسلمان پٲٹھۍ۔ مُسلمان پٲٹھۍ۔ قرآن شریٖفس منٛز نفس مطمئنہ، اچھا۔ نفس لوامہ، اچھا۔ نفس امارہ۔ گوٚو یِم چھِ یِمے ترٛےٚ چیٖز۔ یِمے ترٛےٚ چیٖز۔ یِم چھِ یَتھ زبٲنۍ منٛز۔ زبٲنۍ منٛز، ہُم چھُ زبٲنۍ منٛز۔ فرق چھَنہٕ اَتہِ کینٛہہ۔ اچھا لال صٲب، عرض چھُم، غلام محمدس غلام محمد ناو آسنہٕ سۭتۍ چھِ أسۍ وَنان مُسلمان۔ اچھا۔ تہٕ بَٹہٕ آسہِ، تٔمِس چھِ وَنان أسۍ شمبھوٗ ناتھ سۭتۍ، شمبھوٗ ناتھ آسٮ۪س مثلاً ناو، اچھا۔ تہٕ تَمہِ سۭتۍ وَنوس بَٹہٕ۔ ہاں۔ صوٗفی شٲعری منٛز کیٛاہ چھُ تُہُنٛد اَتھ منٛز حض؟ حضرت محمد یاسین صٲب، تُہۍ چھِو سٮ۪ٹھاہ چالاک۔ تُہۍ چھِو تِم سوال کٔرمٕتۍ، بہٕ خٲر جان چھُ۔ بَٹَس تہٕ مُسلمانَس حضرت۔ صوٗفی اِزمَس منٛز چھَنہٕ کانٛہہ فرقا۔ اچھا۔ توٚروٕ فِکرِ؟ حضرت۔ بلکہِ اَتھ پٮ۪ٹھ چھُ مےٚ اَکھ مِصرٕ ووٚنمُت شعار اَکھ تہِ۔ چھُنہٕ عاشقس مذہب نَے کانٛہہ دیٖن۔ کُفر اسلام ہیوٗے اتحاد اسے۔ چھُنہٕ عاشقس کیٛاہ؟ چھُنہٕ عاشقس مذہب نَے کانٛہہ دیٖن۔ دیٖن۔ کُفر اسلام ہیوٗے اتحاد اسے۔ اتحاد اسے۔ آ۔ حضرت۔ بیٚکِس جایہِ چھُ ووٚنمُت، زکھ دیُتتھم تہٕ ہووتھم ماہ رخسار۔ زکھ دیُتتھم ہووتھم ماہ رخسار۔ پاک جنتس سوٗبکھ پیالہٕ بردار۔ اوہو۔ مگر جنتس سوٗبکھ پیالہٕ بردار۔ شک دیٖنُک مٔشراو، یہِ چھُ باغ نَے۔ شک دیٖنُک مٔشراو، یہِ چھُ باغ نَے۔ حضرت۔ کَرِ پوٗزا یہِ نَے مٔشراوَکھ نَے۔ یہِ چھُ بٲتھ تَل بول۔ گویا اَتٮ۪ن چھَنہٕ کانٛہہ فرقا۔ اَتہِ چھَنہٕ صوٗفیَس تہٕ اَتہِ چھَنہٕ دُنیا گژھِ نہٕ روزُن اَتھ منٛز۔ ناو؟ ناو چھُ کُنہِ چیٖزَس اِنسانَس، یہِ چھِ پہچان اَکھ۔ اچھا۔ ییٚمہِ سۭتۍ ژےٚ بہٕ وَنَے محمد یاسیٖن، ییٚمہِ سۭتۍ ژٕ مےٚ چھُکھ وَنان لال صٲب، یہِ چھِ پہچان۔ مگر یُس یہِ ناو آسیو، یہِ چھُ بوٚڑ سِرا اَکھ، یہِ ناو کَتھ چیٖزَس چھُ۔ خٲر، یہِ اَتھ پٮ۪ٹھ سپدِ نہٕ اَسہِ پٮ۪ٹھ۔ اَتھ نہٕ چھےٚ کَتھٕے۔ اچھا۔ ہاں۔ لال صٲب، خٲر، تۄہہِ ؤنِو کینٛہہ شعر حض۔ ہاں۔ اگر اجازت دِیِو، تُہۍ بیٚیہِ کینٛہہ شعر ؤنِو اَسہِ پَنٕنۍ۔ اَدٕ بوزناوو، کینٛہہ فِکِر چھَنہٕ۔ فرمٲیِو۔ یِتھَے پٲٹھۍ بوزناوو بہٕ، کینٛہہ پَرواے چھُنہٕ۔ وٕچھ حض، مےٚ چھُ اَکھ کلامہ اَکھ ووٚنمُت، وانہٕ عشقنہِ دامہٕ چورنَس یٲرۍ لولُک شراب۔ وانہٕ عشقنہِ دامہٕ چورنَس یٲرۍ لولُک شراب۔ شراب۔ مَس چٲیِتھ وٮ۪سروونَس، دانہٕ تھوونم نہٕ تاو۔ مَس چٲیِتھ وٮ۪سروونَس، دانہٕ تھوونم نہٕ تاو۔ واہ۔ سٮ۪ٹھاہ جان۔ سیٖرِ مولا ووٚن مےٚ پیٖرن، ییٖر گوس در آب۔ سیٖرِ مولا ووٚن مےٚ پیٖرن، ییٖر گوس در آب۔ دٔچھِنۍ کھووُرۍ، أنٛدرٕ نیٚبرَے، ہیٚرِ بۄن تُل حجاب۔ واہ۔ سوزِ سلطان ینہٕ بوزُم، تنہٕ گوسے بے تاب۔ مگر نغمہِ منصوٗر گوم منظوٗر، عام طورے گوم منظوٗر، عام طورے جواب۔ حضرت لال صٲب، صوٗفی شٲعری منٛز چھُ مےٚ زیادٕ حض گژھان نظرِ زِ منصوٗر، منصوٗر۔ صوٗفی شٲعری منٛز چھِ زیادٕ لول حض أمِس منصوٗرس بران۔ اچھا۔ مےٚ ؤنۍتو، یہِ صوٗفی شٲعر کیٛازِ چھُ أمِس منصوٗرس یوٗتاہ لول بران، ییٚلہِ زن شریعتن منصوٗر دارس چھُ آمُت کھارنہٕ۔ یاسین صٲب، زیادٕ چالاک بننٕچ کوٗشِش مہٕ کٔرِو تُہۍ۔ بہٕ رٔٹٕس کتھ سوالہ۔ تُہۍ چھِو تھدِ پایہِ چالاک۔ زیادٕ چالاک بننٕچ کوٗشِش مہٕ کٔرِو۔ تِمن بدل سوالہ کانٛہہ سا۔ اَدٕ حظ، ٹھیٖک چھُ لال صٲب۔ سوال چھُ، وٕچھ حظ، وٕچھنہٕ چھُ یِوان یَتھ سانہِ کٔشیٖرِ منٛز چھِ کینٛہہ شٲعر تِم، یِم چھِ انگریزیَس، اردوَس یا باقٕے زبٲنٮ۪ن ہُنٛد چربہٕ تُلان۔ اچھا۔ تہٕ تپتھ تِمے خیالات کٲشرِ زبٲنۍ منٛز باوان۔ تہٕ تُہۍ ؤنِو لال صٲب اَسہِ یہِ زِ سٲنۍ کٲشِر زبان کریا یہِ تسلیٖم؟ سانہِ کٲشِر زبٲنۍ چھا یہِ مِزاج؟ تَتھ ویا یہِ؟ یاسین صٲب، بوز حظ، بہٕ وَنو تۄہہِ اَتھ پٮ۪ٹھ مِثال اَکھ۔ یہِ چھُ اَکھ غلہٕ دار اَکھ۔ کیٛاہ چھُ؟ أمۍ چھُ کٲشُر توٚمُل أکِس ہٮ۪وان 10 بورِ، بیٚیِس ہٮ۪وان 10 بورِ، بیٚیِس ہٮ۪وان 5 بورِ، کران اَکھ ذخیٖرہ، اَتھ چھِ جمع، اَتھ چھُ أمِس آمدنی یِوان سٮ۪ٹھاہ۔ اَتھ چھِ سٲری خریٖدار دوران، یہِ چھِ أمِس نِوان۔ تو پَتہٕ چھُنہٕ أمِس یہِ توٚمُل بٮ۪ٹان بیٚیِس جایہِ کُنہِ۔ کیٛاہ چھُنہٕ بٮ۪ٹان؟ أمِس چھُ کٲشُر توٚمُل بنٛد گژھان، یہِ چھُنہٕ أمِس بٮ۪ٹان کینٛہہ، أمِس چھُ کم کینٛژھا سٹاکھا روزان۔ توتہِ فِکرِ۔ پَتہٕ چھُ گژھان، یہِ چھُ اَنان یہِ پنجٲبۍ توٚمُل اَتھ سۭتۍ۔ کیٛاہ اَنان؟ اچھا۔ یہِ چھُ آسان اوٚڑ دۄدُک، اچھا۔ اوٚڑ آسان کیٛاہ تام، تُلان تہٕ رَلاوان۔ ییٚمہِ ساتہٕ أمِس یہِ کٲشُر سٹاک مۄکلان چھُ، کران چھُ مِلاوَٹھ اَتھ یہِ۔ رَل۔ اَتھ کٲشرِ سۭتۍ اَتھ رَلاوان چھُ یہِ مِلاوَٹھ یہِ توٚمُل۔ حضرت۔ وۄنۍ سٲری چھِ کینٛہہ غریٖب چھِ، تِم چھِ کھٮ۪وان تہٕ کران تسلیٖما۔ نِباوان۔ مگر یُس وۄنۍ کھٮ۪نہٕ وول چھُ آسان، تَس چھُ لذت تٔمِس زیُن نیران۔ یُس یہِ زانن وول چھُ۔ یُس زانن وول چھُ آسان، سُہ چھُ دَپان، ییٚمِس چھِ لطافت چھَنہٕ یَتھ کینٛہہ، یَتھ چھُ مِلاوَٹھ گوٚمُت سۭتۍ۔ کیٛازِ گوٚمُت؟ مگر تَمیُک مطلب کیٛاہ درٛاو؟ تہِ چھُنہٕ ہُمِس سٹاک موٗجوٗد کینٛہہ، أمِس غلہٕ دارَس۔ حضرت۔ اَدٕ پیوٚو أمِس یہِ ہورٕ اَنُن، أمِس چھِ اَتٮ۪ن شٲعری ہِنٛدۍ لفظٕے مۄکلیمٕتۍ۔ کیٛاہ چھِ؟ فرمان، تۄہہِ ووٚنوٕ یہِ مِثالہِ منٛز تہٕ سٮ۪ٹھاہ جان۔ تہٕ لہذا یہِ چھُ نادُرُست، یہِ شٲعری یی نہٕ تسلیٖم کرنہٕ کینٛہہ۔ یہِ کرِ نہٕ کٲشِر شٲعری، کرِ نہٕ برداشت کینٛہہ۔ نہ کینٛہہ کرِ نہٕ برداشت۔ اچھا حضرت لال صٲب، یپٲرۍ چھِ عبدالحق پرے صٲب، یِم بوزناوَن اَسہِ تُہُنٛد کلامہٕ۔ کلامٕکۍ بول چھِ، سوٗرِ دِل نیوٗتھم نوٗرٕ مشٲلی، ژٕ کمی شہرٕچ ڈٲلی چھکھ؟ آیکھے روٗمہٕ کِنہٕ آیکھ بنگٲلی، ژٕ کمی شہرٕچ ڈٲلی چھکھ؟ نوٗرٕ مشٲلی، ژٕ کمی سٮ۪ٹھاہ جان۔ حضرت لال صٲب۔ حضرت۔ اَسہِ فرمٲوتو تُہۍ زِ دُنیاہَس منٛز کۄس عملہ چھِ سۄ، یۄس ییٚتہِ تہِ بکار یِوان چھےٚ تہٕ تَتہِ تہِ؟ یعنی فٲیدَس منٛز۔ اہن حظ، آ۔ یۄس ییٚتہِ تہِ رٕژ روزِ تہٕ تَتہِ تہِ۔ حضرت، اَتھ گوٚو تیٚلہِ بیٛاکھ سوال تہِ، کہِ ییٚتہِ تہِ یُس نۄقصان دِہِنٛد آسہِ سُہ تہِ۔ سُہ گوٚو زیادٕ زیان اگر دۄشوَے کَتھٕ ؤنِو۔ تیٚلہِ چھُ اَتھ حظ جواب گژھِ، اگر وۄنۍ أسۍ وَنو کہِ فٲیدٕ منٛد کُس چھُ تہٕ لَگان لوٗکھ تٔتھۍ کُن، نۄقصان دِہِنٛدَس کھۄژان نہٕ کینٛہہ۔ اچھا۔ تیٚلہِ چھُ یہِ سوال تہِ ضروٗری وَنُن۔ صحیح حضرت، فرمٲیِو۔ حضرت، فٲیدٕ منٛد چھُ سُہ عمل دُنیاہَس منٛز تہٕ عقباہَس منٛز تہِ اِنسان سٕنٛدِ خٲطرٕ۔ سُہ گوٚو علم تہٕ اخلاق۔ علم تہٕ اخلاق۔ یہِ چھُس ییٚتہِ تہِ فٲیدٕ منٛد، تَتہِ تہِ چھُس فٲیدٕ منٛد۔ بِلکُل۔ وۄنۍ چھُس نۄقصان دِہِنٛد یَتھ دُنیاہَس منٛز تہِ تہٕ تَتھ دُنیاہَس منٛز۔ اچھا۔ چھَس بد اخلٲقی تہٕ جہلت۔ یِم زٕ چیٖز۔ بِلکُل۔ اہن حظ۔ گوٚو یی چھُ ٹوٹل یہِ، مطلب، یۄس عمل زن رٕژ چھِ یَتھ دُنیاہَس منٛز، تَتھ دُنیاہَس منٛز۔ سۄ چھِ یِہوٚے عمل اخلاق، علم تہٕ اخلاق۔ یہِ چھُ بِلکُل رٕژ۔ تِکیٛازِ بہٕ تارٕ اَتھ تۄہہِ فِکرِ۔ اخلاق، وضاحت سان۔ وضاحت سان۔ اللہ تعالیٰ ہن کوٚر آدم پٲدٕ۔ أمِس کوٚر ناو اِنسان۔ حضرت۔ کیٛاہ کوٚرُس ناو؟ اِنسان۔ اِنسانُک مطلب گوٚو، اِنسان بنیو اُنسہٕ سۭتۍ۔ اُنس۔ اُنس۔ اُنس چھُ وَنان محبت تہٕ پیار۔ اچھا۔ لہذا ہر کٲنٛسہِ اِنسانَس، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پٮ۪ٹھ محبت تہٕ پیار سان برونٛٹھ کُن پَکُن۔ حضرت۔ چھُ فرمانِ خۄدا۔ چھا کِنہٕ کِہیٖنۍ؟ ییٚمہِ ساتہٕ وۄنۍ دُنیاہَس منٛز أسۍ وۄنۍ کَرو، کٲنٛسہِ سۭتۍ کَرو بد اخلٲقی، محبتا کَرو، تہٕ اَسہِ آسہِ تٔمۍ سُنٛد ضِد ووٚتھمُت وۄتھِ دِلَس منٛز، تٔمِس آسہِ اَسہِ برونٛٹھ ووٚتھمُت۔ صحیح۔ أسۍ کَرو تٔمِس بد اخلٲقی سان کَتھ، سُہ کَرِ اورٕ لیکھ۔ تہٕ گوٚو منٛزٕ باگ لڑٲے تہٕ پھسیٛاے پُلیٖسَس منٛز۔ صحیح۔ لوٚگ نا گۄڈٕنیتھ دُنیا منٛزَے ایٖزا۔ لوٚگ نا؟ پَگاہ چھُ پَتہٕ خۄدا تعالیٰ ہَس نِش تَتہِ۔ سُہ تہِ دی ایٖزا، سُہ مےٚ دَپیٛام، یہِ متا کٔرۍتو۔ صحیح۔ تہٕ یہِ کیٛازِ چھُ کوٚرمُت تۄہہِ؟ چھُ تَتھ جُرم کانٛہہ؟ بِلکُل۔ یہِ گوٚو علم۔ علم چھُ اللہ تعالیٰ فرماوان، مےٚ سُہ علم ٹوٹھ یُس لوٗکَن فٲیدٕ واتنایہِ۔ مےٚ سا چھُ کانٛہہ علم کھروُن، مگر زیادٕ ٹوٹھ چھُم سُہ علم یُس زَن لوٗکَن یُس علم لوٗکَن فٲیدٕ واتنایہِ۔ علمہٕ سۭتی ووت اِنسان جہاز بنووُن۔ حضرت۔ اگر وُنۍ کینٛہہ ایکسیڈنٹ، خۄداے دِنۍ نجات، مےٚ مول آسہِ، بوے آسہِ، دِلہِ منٛز گژھِ ایکسیڈنٹ، دِلہِ آسہِ، کَتھ جایہِ آسہِ، مِنٹہٕ وادن تہٕ گنٹہٕ وادن منٛز لگہِ پتہ، یِتھ پٲٹھۍ سا گوٚو تس۔ صحیح۔ گنٹن ہُنٛد سفر گنٹس منٛز۔ یہِ چھُ علمی، علمی۔ یہِ چھُ علم۔ أمِس عٲلمس انو نا أسۍ جنت، ییٚمۍ یِتھۍ علم عطا کٔر اَسہِ۔ صحیح۔ سٮ۪ٹھاہ جان۔ یہِ کیٛاہ بنٲوٕن یہِ بجلی، دُنیاہس چھُ گاش ہاوان۔ بِلکُل۔ أمِس کھۄتہٕ کُس عٲلما مانُن؟ لہذا چھُ علمس منٛز یِتھَے پٲٹھۍ واریاہ علم۔ یہِ چھُ اللہ تعالیٰ سٕنٛز اللہ تعالیٰ سٕنٛزٕے نعمت، ییٚمۍ عطا أمِس اِنسانس کٔر۔ دوٚپُس، ژٕ کر میٲنِس کایناتس سٲر۔ اگر أسۍ گژھو ییٚتہِ پٮ۪ٹھ ہِندُستان، وُنۍ آز نیرو أسۍ، ؤری بدل واتو أسۍ ہِندُستانس۔ وۄنۍ کتہِ چھِ تیٖژ عمرا اَسہِ، أسۍ کرو اَتھ ہِندُستانس پننِس مُلکس سٲر۔ مگر اَسہِ منٛز ہٮ۪کو نہٕ أسۍ سٲر کتہِ ہٮ۪کو أسۍ؟ گویا پننِس ہِندُستانس ہٮ۪کو نہٕ أسۍ سٲر کِہیٖنۍ، کٔرِتھ، وُہرِ بجن تہِ۔ وُہرِ بجس۔ ہُپٲرۍ چھُ دَپان خۄدا تعالیٰ ہسا کٔرِو میٲنِس کایناتس، دوٚپمَس سٲرسٕے کایناتس کٔرِو سٲر۔ مگر جنت چھُنا تس سٕنٛدِ خٲطرٕ ییٚمۍ یہِ علم بنوو، یُس سٲرسٕے اَتھ دُنیاہس گنٹس منٛز سٲر کرنایہِ۔ یہِ جہاز ہُنٛد، یہِ جہاز، گٲڑۍ یا ریل یا باقٕے چیٖز۔ واریاہ چیٖز، راکیٹ چھِ، زوٗنہِ پٮ۪ٹھ وٲتۍ لوٗکھ، یہِ کَمہِ سۭتۍ وٲتۍ؟ یہِ چھُ علمٕے حضرت۔ لہذا چھُ علم بٔڑ دولت، یہِ چھُ ییٚتہِ تہِ بکار، تَتہِ تہِ چھُ بکار۔ ییٚتہِ تہِ چھُ اَمیُک فٲیدٕ، تَتہِ تہِ چھُ اَمیُک فٲیدٕ۔ لال صٲب، ضمنی کرٕ ہا بہٕ تۄہہِ سوال نا اکھ، اگر اجازت آسہِ۔ فرمٲیِو۔ حضرت، اَسہِ ؤنۍتو تُہۍ زِ گۄڈٕ آوا شعر کِنہٕ گۄڈٕ آو شٲعر؟ بالفاظ دیٖگر، گۄڈٕ آوا آدم کِنہٕ گۄڈٕ آیہِ کَتھ؟ یہِ تہِ حظ چھُ یاسین صٲبٕنۍ زانہٕ کَتھٕے۔ اچھا۔ اگر شعرٕے أسۍ مُقرر کرو، گۄڈٕ آو شعر تہٕ پتہٕ آو شٲعر۔ یُس نہٕ شعر سُہ بنہِ تہٕ شٲعر کتہِ بنہِ؟ اچھا حضرت۔ اَدٕ کیٛاہ؟ لہذا آو گۄڈٕنیتھ آیہِ کَتھٕے، اَدٕ آو آدم۔ آدم۔ مطلب کِتھ پٲٹھۍ؟ اَتھ منٛز چھُ، تِکیٛازِ اللہ تعالیٰ ہن کوٚر سٮ۪ٹھاہ تَمہِ وقتہٕ کوٗشِش، بہٕ بناوَن آدم۔ ملکن سۭتۍ آو تٔمِس مشورٕ کرنہٕ، تِمن پرٛژھُن، مےٚ چھُ آدم بناوُن۔ یَتھ منٛز تِمو تٔمِس وور دیُت نہٕ کینٛہہ۔ دوٚپہس، یہِ کٔرِو دُنیاہَس منٛز ژےٚ بدنام، ژےٚ کَتھ چھِ ضروٗرت یہِ؟ حضرت۔ لہذا تٔمۍ بنوو، آیا کَتھٕے گۄڈٕ کِنہٕ تٔمۍ کٔر گۄڈٕ کَتھٕے، دوٚپُن، نہ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کرناوَن بہٕ دُنیاہَس منٛز سُہ۔ خٲر لال صٲب، تۄہہِ ووٚنوٕ رِندانہٕ۔ حضرت، وٕچھنہٕ چھُ یِوان عام صوٗفی شٲعر چھِ، مطلب، تِم یِم زَن پانَس رِنٛدٕ وَنان چھِ۔ ضروٗر۔ تہٕ زٲہِدَس چھِ موے چٮ۪نٕچ دعوت دِوان۔ ٹھیٖک۔ اَسہِ ؤنۍتو زِ یِمَن منٛز کُس چیٖز چھُ سُہ گوٚپِتھ یُس زَن یِمَن پانَس رِنٛدٕ وَنناوان چھُ؟ ٹھیٖک۔ یاسین صٲب، یِتھ پٲٹھۍ چھُ یہِ سوال، رِنٛدَس چھُ یِتھ پٲٹھۍ یِوان وَننہٕ، رِنٛدٕ چھُ بَنان کہِ سُہ چھُ حالَس منٛز گژھان۔ اچھا۔ اَکھ گوٚو کال تہٕ بیٛاکھ گوٚو حال۔ اچھا۔ یُس یہِ زٲہِد چھُ، یہِ چھُ کالَس پٮ۪ٹھ پَکان، گوٚو فرماونَس پٮ۪ٹھ۔ فرماونَس۔ رِنٛدَس چھُ حال بَنان دیٖدَن۔ اَتھ وَنان بخود فانی بحق باقی۔ بخود فانی بحق باقی۔ یہِ چھُ آسان پنٛنیو نفسا نیچو نِش خٲرج گوٚمُت سورُے۔ اچھا۔ پَتہٕ چھُ آسان باقٕے سُہ اللہ تعالیٰ ہَسٕے سۭتۍ تَمہِ ساتہٕ۔ تُلِتھ کینٛہہ۔ اچھا۔ سُہ چھُ آسان تہٕ سُے چیٖز تٔمِس منٛز گوٚپِتھ۔ اَسہِ منٛز سُہ چیٖزا پردٕ، سُہ گوٚو نفس۔ یُس اَسہِ اَتُتھ واتنہٕ چھُ یِوان کینٛہہ۔ ہُمو چھُ آسان یہِ ختم کوٚرمُت۔ گویا رِنٛدَس منٛز چھِ یِم چیٖز آسان، یِم چھِ أمۍ آسان ترٛٲومٕتۍ۔ یِم چھِ آسان ترٛٲومٕتۍ۔ اَمہِ موٗجوٗب چھِ یہِ رِنٛدٕ بَنان۔ اَمہِ سۭتۍ چھِ یِم رِنٛدٕ بَنان۔ اچھا، یَپٲرۍ چھِ یِم حظ پرے صٲب، اچھا۔ یِم بوزناوَن اَسہِ تُہُنٛد بیٛاکھ بٲتھ۔ اچھا۔ وال بٔرۍ گوم زُلفِ خمن چھُم نہٕ ہمن نیاے، کالہِ ریشم بادمن چھُم نہٕ ہمن نیاے۔ وال بٔرۍ گوم زُلفِ خمن چھُم نہٕ ہمن نیاے، کالہِ بادمن چھُم نہٕ ہمن نیاے۔ وال بٔرۍ گوم زُلفِ خمن چھُم نہٕ ہمن نیاے، کالہِ ریشم بادمن چھُم نہٕ ہمن نیاے۔ کالہِ ریشم بادمن چھُم نہٕ ہمن نیاے۔ ییٚتہِ شیٖرِن پوشہِ چمن، تَتہِ چھِ چٲنی جاے۔ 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 وَتہِ لوگُس عشق دمن، چھُم ہمن نیاے۔ وال بٔرۍ گوم زُلفِ خمن، چھُم نہٕ ہمن نیاے۔ وال بٔرۍ گوم چھُم نہٕ ہمن نیاے۔ وَتہِ لوگُس محرمن، چھُم نہٕ ہمن نیاے۔ کالہِ ریشم بادمن، چھُم نہٕ ہمن نیاے۔ وال بٔرۍ گوم چھُم نہٕ ہمن نیاے۔ کالہِ ریشم بادمن، چھُم نہٕ ہمن نیاے۔ سٔج بہٕ کٔرنَس کارِ خمن، سٔج مےٚ دِلس ہاے۔ سٔج بہٕ کٔرنَس کارِ خمن، سٔج مےٚ دِلس ہاے۔ لٔج پھُلے اَتھ بادمن، چھُم نہٕ ہمن نیاے۔ کارِ دِل۔